کٔرِو تصور، مشکل کشا امیر المومنین کیٛاہ وَنان رسول خدایَس، یا رسول اللہ، بہٕ نہ حض روزٕ ہا نہٕ وۄنۍ یِمن درمیان۔ یِمو حض کوٚر سٮ۪ٹھاہ ظُلُم، یِمو حض کوٚر سٮ۪ٹھاہ ستم۔ جناب زہراہس ووٚن نا اَکہِ دۄہ امیر المومنین، جناب زہرا دپان، یا علی، مےٚ بوٗز لُکھ چھِی نہٕ ژےٚ سلام کران۔ دوٚپنس، یا زہرا، سلام کرُن چھُ دوٗر، اگر بہٕ کٲنٛسہِ سلام چھُس کران، سُہ چھُنہٕ جواب سلام تہِ دِوان۔ یہِ چھُ سُہ علی، آسمانٕکۍ ملک، ییٚمِس سلام کرنہِ اوس یِوان، جبریل امین، ییٚمِس سلام کرنہِ اوس یِوان۔ سُے امیر المومنین وَنان، یا رسول اللہ، بہٕ نہ حض روزٕ ہا نہٕ وۄنۍ یَتھ دُنیاہَس منٛز۔ ہاں عزیزو، سُہ وقت تہِ ووت، ییٚمہِ ساتہٕ درٛاو مسجد کُن شیر خدا۔ مسجد منٛز وٲتِتھ بانگ دِژٕن، نٲفِل اوس پران۔ دوٚیمہِ رکعتہِ ہٕنٛدِس دوٚیمِس سجدس منٛز اوس امیر المومنین سبحان ربی الاعلیٰ و بحمدہ ونان۔ دپان، ابن ملجم، سۄ تلوار یۄس ژےٚ زہرس منٛز ٲسٕن تھٲومٕژ۔ دپان، یہِ تلوار تُجِن ضربت لٲگِن امیر المومنین علیہ الصلوۃ والسلامس۔ دپان، ییٚلہِ ضربت لٲگِن نا، دپان، امیر المومنینن کیٛاہ گوٚو؟ دپان، ژھرٛٹھ دِتۍ امیر المومنینن محرابس منٛز۔ دپان، محرابٕچ خاک اوس تُلان امیر المومنین، سُہ اوس اتھ زخمس پٮ۪ٹھ ترٛاوان۔ علماء بیان کران، یہِ زخم کوٗتاہ سخت اوس۔ دپان، یِتھ کٔنۍ قرآن مٕژرنہٕ وِزِ نصفہٕ صفہٕ یوکُن آسان، نصفہٕ آسان کھووُر کُن۔ دپان، امیر المومنین سُنٛد سر مبارک تہِ اوس امہِ زخمہٕ سۭتۍ، امہِ ضربت سۭتۍ اوس۔ اللہ اکبر۔ اجرکم اللہ۔ دپان، ضربت سۭتۍ گوٚو سر دۄن حصن منٛز تقسیٖم۔ دپان، امیر المومنین دپان، بسم اللہ و باللہ و فی سبیل اللہ و علی ملت رسول اللہ فزت برب الکعبہ۔ یورٕ محرابس منٛز امیر المومنین یہِ صدا دِوان، ہورٕ جبریل امین آسمانس پٮ۪ٹھ صدا دِوان، واللہ لتہدمت ارکان الہدیٰ۔ ہاں عزیزو، امام حسن مجتبیٰ آو، امام حسین آو پننِس بابس نِش، مگر دپان، یِم آواز تہٕ یِم صدا بوزِ جناب زینب تہٕ جناب ام کلثوم۔ کورٮ۪ن چھِنا مٲلِس سۭتۍ زیادٕ ماے آسان۔ دپان، جناب ام کلثوم چھَس ونان، بیٚنہِ زینب، اگر ژٕ مےٚ اجازت دِکھ، بہٕ گژھٕ ہا مسجد منٛز، بہٕ وٕچھٕ ہا میون بابہٕ شیر خدا کتھ حالس منٛز چھِ۔ اللہ اکبر۔ امام حسن مجتبیٰ ہس ونان امیر المومنین، دپان چھُس، اے حسن، مےٚ چھِ نمازِ ہُنٛد سٮ۪ٹھاہ محبت، بہٕ پرناوہا پانے یہِ نماز۔ دپان، امام حسن اکہِ لٹہِ ونان، میون بابہٕ گوٚو کھڑا، سُہ ووٚتھ نماز پرنہٕ خٲطرٕ، مگر دپان، یُتھُے کھڑا گوٚو نا، دپان، تیُتھُے آو غش امیر المومنین علیہ السلامس۔ دپان، غش کٔرِتھ پیوٚو محرابس منٛز امیر المومنین علیہ الصلوۃ والسلام۔ دپان، امیر المومنین نمازِ پتہٕ تُلُکھ أکِس کملہِ منٛز پکناوان گرٕ کُن امیر المومنینس۔ ییٚلہِ گرٕ نزدیٖک واتنووُکھ امیر المومنین، دپان، امیر المومنینن ونہِ زٕ کتھٕ امہِ ساتہٕ امام حسن مجتبیٰ ہس۔ دوٚپُس، اے حسن، اکھ ون یِمن میانٮ۪ن دوست دارن، پننٮ۪ن پننٮ۪ن گرن گٔژھِو واپس۔ امام حسن چھُ دپان، بابہٕ، یِم چھِنا چانے مایہِ پتہٕ پتہٕ آمٕتۍ۔ بابہٕ، یِم چھِنا چانے محبت پتہٕ پتہٕ آمٕتۍ۔ دوٚپنس، اے حسن، مےٚ چھِ پتہ یِم چھِ میانہِ مایہِ آمٕتۍ، مگر ییٚلہِ زینب مےٚ یتھ حالس منٛز وٕچھِ نا، ییٚلہِ میانہِ کورِ یتھ حالس منٛز وٕچھن نا، تِم کرن نا گِریہ، تِم ودن نا، بہٕ چھُس نہٕ یژھان تِہنٛدِ ودنٕچ آواز گژھِ نامحرم بوزٕنۍ۔ بیٚیہِ کیٛاہ ونان امام حسن مجتبیٰ ہس؟ دوٚپنس، اے حسن، بیٚیہِ ترٛاو مےٚ کملہِ منٛز بۄن، بہٕ اژٕ ہا پانے گرس اندر۔ دوٚپنس، بابہٕ، ژےٚ پکنہٕ سۭتۍ غش چھُ یِوان، بابہٕ، ژٕ نَے چھُکھ نہٕ ہٮ۪کان پٔکِتھٕے، ژٕ کیٛازِ چھُکھ یژھان پانے گرس اندر اژُن؟ دوٚپنس، تِکیٛازِ ییٚلہِ زینب وٕچھِ نا مےٚ یتھ کملہِ پٮ۪ٹھ یتھ حالس منٛز، زینب نہ ہیٚکہِ نہٕ برداشت کٔرِتھ۔ اللہ اکبر۔ امیر المومنینس کوٗتاہ خیال جناب زینب کبریٰ سُنٛد۔ امے موٗجوٗب یِم 48 گٲنٛٹہٕ ٲسۍ نا، یِمن 48 گٲنٛٹن منٛز اوس وصیت تہِ کران امیر المومنین، مگر بار بار۔